بسم الله الرحمن الرحیم ٹاٹو بچو السلام علیکم کلاس سیونتھ انگلش رات کوٚر پویم ٹریز تہٕ اَتھ منٛز وٕچھ اَسہِ اَتھ پویمہِ منٛز کہِ یُس یہِ شٲعر چھُ اَتھ نظمہِ منٛز چھُ یہِ درختَن ہٕنٛز یِمَن کُلٮ۪ن ہٕنٛز اہمیت بیان کَران کہِ درخت یِم چھِ یِم کُلۍ یِم چھِ یِم ہٮ۪کَن نہٕ اِنسان پٲدٕ کٔرِتھ کیٚنٛہہ بٔلکہِ چھُ یہِ تٔمۍ سٕنٛزٕے ذات اللہ تعالیٰ سٕنٛزٕے ذات یُس یِمَن کُلٮ۪ن کَٹٮ۪ن چھُ پٲدٕ کَران اِنسانَس تانۍ چھُ یُتُے کہِ سُہ چھُ ہٮ۪کان نظم لیکھِتھ خوٗبصوٗرت نظمہٕ چھُ سُہ ہٮ۪کان تحریٖر کٔرِتھ مگر خوٗبصوٗرت تہٕ حسیٖن کُلۍ ہیٚکہِ نہٕ سُہ پٲدٕ کٔرِتھ کیٚنٛہہ سُہ چھُ سُے یوٗت خۄدا کہِ سُہ چھُ ہٮ۪کان خوٗبصوٗرت تہٕ حسیٖن کُلۍ پٲدٕ کٔرِتھ تِکیٛازِ خٲلقٕے چھُ سُہ یُس مخلوٗق چھُ ہٮ۪کان پٲدٕ کٔرِتھ یہِ پوٚر اَسہِ راتھ اَمیُک نِچوڑ اَمہِ پویمہِ ہُنٛد تہٕ آز تھٲیِو تُہۍ تُہۍ نظر اَتھ یُس وٲیِم سوال چھُ یَتھ ناو چھُ ریٖڈِنٛگ اِز فَن گۄڈنیُک سوال چھُ What does the poet compare a tree with? أمۍ کَتھ سۭتۍ چھُ یہِ کَمپِیَر ٹرٛی کَتھ سۭتۍ چھُ أمۍ کَمپِیَر کوٚرمُت اَتھ چھُ سوال جواب The poet compares a tree with a poem. أمۍ کوٚرمُت چھُ یہِ ٹرٛی کَتھ سۭتۍ کَمپِیَر أکِس تحریٖر نظمہِ سۭتۍ أکِس خوٗبصوٗرت نظمہِ سۭتۍ یعنی اللہ تعالیٰ بَناوان چھِ یِم ٹرٛی تہٕ اِنسان چھُ صرف اَتھ مُتعلِق ہٮ۪کان اَکھ پویمہٕ ییٖژ بَنٲوِتھ اَکھ نظمہٕ ییٖژ ہٮ۪کان چھُ بَنٲوِتھ شاباش یِتھَے پٲٹھۍ چھُ دوٚیِم سوال وَٹ ڈَز دَ ٹرٛی لُک آل ایٹ آل ڈے آل ڈے یہِ کُل کیٛاہ چھُ اَسہِ باسان سٲرسٕے دۄہَس کیُتھ چھُ باسان اَمیُک آنسَر چھُ دَ ٹرٛی لُکٕس ایٹ گاڈ آل ڈے اَتھ منٛز چھُ اَسہِ خۄدٲیی باسان خۄدا ہے چھُ اَسہِ باسان یِمَن کُلٮ۪ن منٛز یعنی أسۍ چھِ وٕچھان وَنٛدَس منٛز کِتھ چھِ یِم کُلۍ آسان وَنٛدَس منٛز چھِ یِمَن کانٛہہ پَن آسان کانٛہہ یِم چھِ آسان ننٛگہٕ کُلۍ چھِ آسان یِم گٔمٕتۍ ننٛگہٕ کُلۍ چھِ آسان یِم گٔمٕتۍ تہٕ تِژبٲرۍ تہِ چھِ اَتھ اللہ تعالیٰ سُنٛدُے آسان یہِ خۄداینَے اَتھ یہِ کوٚرمُت تہٕ آز چھِ أسۍ وٕچھان أزکِس موسمَس منٛز آز چھِ کُلۍ پَنہٕ ؤتھرو سۭتۍ بٔرِتھ مٮ۪وو سۭتۍ بٔرِتھ تہٕ اَسہِ چھُ اَتھ منٛز صرف لَبنہٕ یِوان خۄداے سٕنٛز قۄدرَت یِتھَے پٲٹھۍ چھُ ترٛیٚیِم سوال چھُ ہَو ڈَز دَ ٹرٛی پرٛے سُہ کِتھ پٲٹھۍ چھُ اللہ تعالیٰ سٕنٛز عبادت کَران جواب چھُ اَتھ دَ ٹرٛی لِفٹٕس ہَر لیٖفی آرمٕز ٹُو پرٛے أمِس سٕنٛدۍ ؤتھٕر چھِ تِتھ پٲٹھۍ آسان زَن تہِ چھِ یِم دُعا آسان اللہ تعالیٰ ہَس کُن دۄہ راتھ کَران ژوٗرِم سوال چھُ وَٹ ڈَز اَ ٹرٛی وِیَر اِن سَمَر سَمرَس منٛز کیٛاہ چھُ ٹرٛی لاگان دَ ٹرٛی وِیٲرٕس اَ نٮ۪سٹ آف رابِنٕز اِن سَمَر أمِس چھِ آسان سَمرَس منٛز یِمَن جانوَرَن ہٕنٛدۍ ٲلۍ پٮ۪ٹھ أمۍ چھِ آسان تَمکُے پَنُن وَتھُن کوٚرمُت یِم ٲسۍ گوٚبرِو اَتھ سوال ژور یِم لیٚکھِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ تہٕ اَمہِ پَتہٕ چھُ اَتھ یِمہٕ ٹرٛوٗ فالٕس رایٹ ٹرٛوٗ ٹی آر فالٕس اٮ۪ف ییٚتہِ ٹرٛوٗ آسہِ یُس صحیح آسہِ تَتھ چھُ لیٚکھُن ٹی یُس فالٕس آسہِ تَتھ چھُ لیٚکھُن اٮ۪ف شاباش گۄڈنیُک چھُ دَ پویٹ شَل نٮ۪وَر سی اَ پویِم لَولی ایز اَ ٹرٛی یہِ چھا ٹرٛوٗ کِنہٕ فالٕس بِلکُل یہِ چھُ یہِ ٹرٛوٗ اَتھ لیٚکھِو تُہۍ بٕتھِ ٹی پویمٕز آر ناٹ میڈ باے فوٗلٕز لایک دَ پویٹ یہِ بی پاٹ چھُ یہِ دَپان پویمٕز یِم ہَسا چھِ نظمہٕ یِم نَسا چھِنہٕ لیٚکھان بیوقوٗف اِنسان کیٚنٛہہ أمِس بیوقوٗف پویٹہٕ سٕنٛدۍ پٲٹھۍ یہِ ہَسا چھُ غلط یہِ چھُ فالٕس اَتھ لیٚکھِو تُہۍ اٮ۪ف اونلی گاڈ کین میک اےٚ ٹرٛی یہِ چھُ بِلکُل ٹرٛوٗ اَتھ لیٚکھِو تُہۍ ٹی خۄداے چھُ یِم کُلۍ ہٮ۪کان بَنٲیِتھ پٲدٕ کٔرِتھ دَ ٹرٛی ڈَز ناٹ لایک رین دَ ٹرٛی ڈَز ناٹ لایک رین یہِ گوٚو فالٕس یِم ہَسا چھِنہٕ بٲرشہِ ہِنٛدۍ پٲٹھۍ آسان کیٚنٛہہ ایٹ ٹرٛی لُکٕس ایٹ گاڈ آل ڈے بِلکُل یہِ تہِ گوٚو ٹرٛوٗ یُس اَسہِ وٕنۍ پوٚر اَسہِ سوالَس منٛز یِم کٔرِوُکھ تُہۍ آز یِم سوال ژور بیٚیہِ کٔرِوُکھ یِم ٹرٛوٗ فالٕس تہٕ باقٕے کَرو اِنشاء اللہ پَتہٕ أسۍ